بوزان۔ مےٚ حظ دِژاے أکِس نفرَس تٲرۍ گامہِ توصیف احمد بٹ وۄلنہِ منظور۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تُہۍ وٕچھِو کٔشیٖرِ منٛز کۭتیٛاہ بدلے اِنسان، آز کیٛاہ چھِ سپدان کٲشِر باین سۭتۍ دوستو، کیٛازِ کہِ أزِکۍ اِنسان روٗدۍ نہٕ کٔشیٖرِ منٛز دوستو کینٛہہ، تۄہہِ آسیو پتہ بخوٗبی، کیٛازِ کہِ پٔتمہِ دۄہ یِم واقعہٕ آیہِ پیش کٔشیٖرِ اندر دوستو، تِم ٲسۍ بے شک دردناک واقعہ دوستو۔ یُتھُے اکھ دردناک واقعہ آو پیش أکِس غریٖب شخص دوستو، تُہۍ وٕچھِو ویٖڈیو کلِپ پانے، تۄہہِ تَریو سورُے کینٛہہ اَتھ ویٖڈیو کلِپ دوستو، اَتھ منٛز تٔمِس سۭتۍ کیٛاہ سپدِ دوستو۔ چلو تۄہہِ تہِ کوٚر ویٖڈیو کلِپ پلے دوستو۔ ویٖڈیو کلِپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ کرُن، تُہۍ چھِو سٲنۍ ویٖڈیو کنٹینیو فُل، تۄہہِ چھُو سبسکرایب کرُن مٔشتٕے۔ اس لیے دبٲیِو سبسکرایب بٹن وۄنۍ تہِ، یہِ تۄہہِ بیل آیکن دوستو۔ چلو تُہۍ کرو ویٖڈیو کلِپ پلے، تَمہِ پتہٕ کرو مزٕ منٛز کَتھ أسۍ۔ بوزان۔ مےٚ حظ دِژاے أکِس نفرَس تٲرۍ گامہِ توصیف احمد بٹ وۄلنہِ منظور احمد بٹ، تٔمِس ہسا دِژاے مےٚ 6 لَچھ رۄپیہِ۔ مےٚ حظ اوس مکان بناوُن، سُہ اوس سیٖمَٹھ شیشتٕر کٕنان۔ مےٚ کریٛاو بروسہٕ تٔمِس پٮ۪ٹھ، سُہ حظ گوٚو نفرٕے غٲب۔ میٲنِس گرس وٲجِن ترٛٹھ، میٲنِس عیالس وٲجِن ترٛٹھ۔ مےٚ چھُ بچہِ بٮ۪مار، 50,000 چھُم دوا یِوان۔ وۄنۍ چھُس بہٕ اکھ موزوٗر، بہٕ اَنہٕ تہٕ بہٕ کتہِ اَنہٕ؟ بہٕ حظ گوس ایس پی صٲبس، تٔمۍ حظ دیُت مےٚ مارک کٔرِتھ یہِ ایس ایچ او صٲبس پٮ۪ٹھ۔ اتھ نہ حظ گٔے نہٕ کانٛہہ کاروٲیی۔ بہٕ نہ حظ اوسُس نہٕ نتہٕ یور یُن لایق کینٛہہ۔ بہٕ حظ گوس مجبوٗر یوٚت یُن لایق۔ مےٚ حظ اوس مکان بناوُن، سُہ حظ اوس سیٖمَٹھ شیشتٕر کٕنان۔ تٔمۍ حظ دوٚپ، دوٚپُن، بہٕ دِمَے ژےٚ تَمہِ ساتہٕ آلریڈی، اگر ژےٚ بَنی نہٕ یہِ تِژھٕے کینٛہہ، بہٕ دِمَے مٔزیٖد تہِ ژےٚ پَتہٕ تَمہِ ساتہٕ مدد، مےٚ چھِ پَے ژٕ چھُکھ ہُہ۔ توٚتامَتھ تھاو ژٕ مےٚ اَتہِ تام۔ پَتہٕ ٲس مےٚ، مطلب، بہٕ اوسُس سۄ ہَٹ پرٛاران۔ مےٚ نہ حظ ٲس سۄ ہَٹ توٚتامَتھ منظوٗر کینٛہہ، مےٚ گٔے ہَٹ منظوٗر۔ سُہ ہسا بڑیو نفرٕے۔ دوستو، مےٚ چھِ اُمید تۄہہِ آسہِ وٕچھمُت ویٖڈیو کلِپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویٖڈیو منٛز دوستو۔ پنٕنۍ راے دوستو ضروٗر کمنٹ سیکشن منٛز دوستو، تۄہہِ کیٛاہ چھُو اَتھ بارَس منٛز راے، سُہ ؤنِو ضروٗر دوستو۔ چلو مِلو بیٚکِس اپڈیٹس منٛز، تیٖتِس کالس دِیِو اجازت، السلام علیکم۔